Bismillahirrahmanirrahim. Alhamdulillah Rabbil Alamin. Assalatu wassalamu ala nabiyyina Muhammad wa ala alihi wa sahbihi ajma'ina wa ba'd. Ashbur tauhid amish ta'rif tampad wonash tauhid yuzanchi achi tra qism. Number 1 tauhid rububiyyat. Adga uluhiyyat. توحيد أسماء وصفات توحيد ربوبية توحيد ألوهية زونس سمجھاوا تا اشار نيسو كان استاف مز كون قسم جديكا اچھا ونشي آز توحيد الأسماء وصفات أسماء تصفات انهم توحيد كياش يه كياه گو اور امي توحيد نشن كياه شمورات المراد بالتوحيد الأسماء والصفات وأدلة ذلك أسماء الصفات هندي التوحيد أمك مراد كاشتا أمش كا دليل توحيد أسماء صفات يزنشي لما هو الاعتقاد الجازم سوكو اعتقاد الجازم كو پخت پخت اعتقاد تھون پخت يقين تھون بأن الله عز وجل متصف بجميع صفات الكمال کہ اللہ سبحانہ وتعالی چھ متصف تمام کمال صفات سے کتھائے تو سمجھ وقت یقین تھون هو الاعتقاد الجازم توحید اسماء صفات کیا گو سگو وقت یقین تھون وقت اعتقاد تھون کہ اللہ سبحانہ وتعالی چھ متصف تمام کمال صفتوں سے تمام قسم کی کمال صفات چھ تم سے متصف اللہ سبحانہ و تعالی منزہ عن جميع صفات نقص اللہ سبحانہ و تعالی چھ تمام نقص نقص و نشن منزہ یعنی پاک والایمان بكل ما وصف الله به نفسه اور سچ ایمان تھون مطلب کیا گو ایمانچ تعریف چھنہ اس پورمت لغتن تہ اصطلاح دنوے اعتبار ایمان تھون تصدیق کرن یعنی مان کیا مان کت پہ ایمان تھون بكل ہر تت پہ ما وصف اللہ به نفسہ یم سی اللہ تعالیٰ پنس نفسس وصف بیان کر یعنی اس صفت اللہ تعالیٰ پنس ذاتس بیان کر تت پہ ایمان ان او وصفه به رسول الله صلى الله عليه وسلم يا الله تعالى سند رسول صلى الله عليه وسلم يم صفات بيان كر الله سبحانه وتعالى سند على الحقيقه اور ات پٹ ایمان انن حقیقتن کات پٹ یعنی تمن تمام صفاتن پٹ يم الله تعالى پانس پان بيان كر يا يم الله تعالى بيان كر تم سند رسول صلى الله عليه وسلم اور ایمان چھ تھون حقیقتن بغیر تمثیل تعطیل تہ تحریف ایمان چھ تھون تمام اسماء صفات پٹھ کتھ پٹھن تات اندر گس نہ کن قسمچ تمثیل آسن بغیر تمثیل مثال بغیر تعطیل بغیر انکار تعطیل یعنی واریا لوک چھ تم یم اللہ تعالی سن صفت مانان چھ مگر دپان چھ ات چھ مانان یعنی تم چھ مانان ورائے سمجھان مانان یا انکار کران ولا تحریف نشتا تحریف کرے تحریف مطلب گو بدلاون معنی بدلاون حروف بدلاون وغیرہ کما قال تعالی اتھ پٹھ اللہ تعالی فرماوان چھ لیس کمثلہ شیء وہو السمیع البصیر لیس چھن کمثلہ تمس کانہ مثل تمس ہو چھن کانہ وہو کانہ تہ چیز چھن تمس ہو وہو السمیع البصیر اور اللہ تعالی چھ سمیع تہ بصیر بوزن وول تہ وچھن وول یوتنس تانی آوا تہ سمجھ یوتنس تانی تور اس فکری توحیدک یس زن تریم قسم توحید اسما و صفات چھ امہ توحید اسما صفات نشن کیا چھ مراد امہ توحید اسما صفات نشن چھ مراد یہ کہ اسہ پختہ یقین تھون مضبوط اعتقاد تھون کہ اللہ سبحانہ و تعالی چھ متصف تمام کمال صفاتو سیت اور تمام قسم کیوں نقص و نشن چھ منزہ تہ پاک
اور ایمان تھاون ہر تت اللہ تعالیٰ سند صفت پہ صفت اللہ تعالیٰ پانس پان بیان کور یا یس صفت اللہ تعالیٰ بیان کور تم سند رسول صلی اللہ علیہ وسلم اور ات سلسلس اندر اسہ چورو چیزو نش بچن اللہ تعالیٰ سندین آسمان متعلق صفاتن متعلق اہس ژورو چیزو نش بچن کم کم نش اخ بچن اس تمثیل نش تمثیل تعطیل تحریف بیٚیہِ گٔے تشبیح. اچھا ییٚتہِ نَسَن چھِ ترٛےٚ چیٖز تمثیٖل تعطیٖل تہٕ تحریٖف. اَتھ کیٛاہ دٔلیٖل چھِ؟ اللہ سُبحانہ و تعالیٰ چھِ تٔمۍ سٕنٛدۍ چھِ اسما تٔمۍ سٕنٛدۍ چھِ صِفات سُہ چھِ پنٛنیو اسما تہٕ صِفاتو رٔتیو رٔتیو صِفاتو سۭتۍ مُتصِف یا اللہ تعالیٰ چھُ بہتریٖن ناو. اَتھ یِم دٔلیٖل چھِ نمبر اَکھ دٔلیٖل چھِ لیسا کمثلِہِ شیء وہُوَ السَّمیٖعُ الْبَصیٖر. اَتھ آیتَس اندر چھِ مِثلِیَتٕچ نفی یِوان کَرنہٕ. اللہ تعالیٰ سُہ چھُنہٕ کٕہٕنۍ تہِ چیٖز. وۄنۍ اَتھ آیہِ اِنکار کَرنہٕ گۄڈنٮ۪تھ, پَتہٕ آو اِثبات کَرنہٕ وہُوَ السَّمیٖعُ الْبَصیٖر, سُہ چھُ بوزَن وول اور سُہ چھُ وٕچھَن وول. وقال تعالیٰ اور اللہ تعالیٰ چھِ فرماوان وَلِلَّهِ الْأَسْمَاءُ الْحُسْنَى, اللہ تعالیٰ چھُ بہتریٖن ناو, اللہ تعالیٰ چھِ بہتریٖن ناو, فَادْعُوهُ بِهَا, سُہ کٔرِوُن تِموٕے سۭتۍ یاد, کَمو سۭتۍ؟ اللہ تعالیٰ کٔرِوُن تٔمۍ سٕنٛدیو ناوو سۭتی یاد. وَذَرُ الَّذِينَ يُلْحِدُونَ فِي أَسْمَائِهِ, تِم ترٛٲوِوُکھ یِم تٔمۍ سٕنٛدٮ۪ن ناوَن اَندَر اِلحاد کَران چھِ. سَيُجْزَوْنَ مَا كَانُوا يَعْمَلُونَ, تِم لَبَن تَمیُک بَدلہٕ یہِ کینٛژھا تِم عمل کَران چھِ. اچھا اِلحاد مطلب گوٚو ہَٹُن, مٲیِل گژھُن. تِم چھِ یُس اللہ تعالیٰ سٕنٛدۍ ناو تہٕ صِفات چھِ تَمہِ نِش ہَٹان. الواجب فی نصوص صِفات, الواجب فی نصوص صِفات, صِفاتَن ہِنٛدٮ۪ن نصوٗصَن متعلق کیٛاہ چھِ اَسہِ پٮ۪ٹھ وٲجِب؟ الواجب, وٲجِب کیٛاہ چھِ؟ فی نصوص صِفات, نصوٗص چھِ نَسُک جمع, نَس گٔے دٔلیٖل. قۄران حدیٖث چھِ یِم تہِ دٔلیٖل چھِ تِمَن چھِ أسۍ وَنان نَس یا نصوٗص چھِ تَمیُک جمع. الواجب, وٲجِب کیٛاہ چھِ؟ فریض کیٛاہ چھِ اَسہِ پٮ۪ٹھ؟ اَسہِ کیٛاہ چھِ فرض؟ اَسہِ پٮ۪ٹھ کیٛاہ چھِ وٲجِب؟ تِمَن آیَتَن تہٕ احادیٖثَن مُتعلِق یِم صِفاتَن ہِنٛدِس بارَس منٛز چھِ, اللہ تعالیٰ سٕنٛدٮ۪ن صِفاتَن ہِنٛدِس بارَس اَندَر یِم نصوٗص چھِ, یِم دَلٲیِل چھِ, یعنی قۄرانٕکۍ آیات تہٕ احادیٖث یِمَن اَندَر اللہ تعالیٰ سٕنٛدۍ اَسما تہٕ صِفات بیان چھِ آمٕتۍ کَرنہٕ, اَسہِ پٮ۪ٹھ کیٛاہ چھِ تِم وٲجِب, اَسہِ پٮ۪ٹھ کیٛاہ چھِ تَمیُک فرض؟ الواجب فی نصوٗص شرعیہ الواردہ فی صفات اللہ تعالیٰ اِثبات الفاظہا و معانیہا علی الوجہ اللائق باللہ عز و جل. وٲجِب چھِ فی نصوٗص شرعیہ الواردہ, شرعی نصوٗصَن ہِنٛدِس بارَس اَنٛدر چھِ وٲجِب فرض. الواردہ, تِم نصوٗص یِم وٲرِد چھِ سَپدیمٕتۍ, یِم بیان چھِ آمٕتۍ کَرنہٕ صِفات اللہ تعالیٰ, اللہ تعالیٰ سٕنٛدٮ۪ن صِفاتَن ہِنٛدِس بارَس اَنٛدَر. اِثبات الفاظہا, تِمَن صِفاتَن ہِنٛدٮ۪ن الفاظَن ہُنٛد اِثبات کَرُن, یعنی ییٚمہِ صِفاتُک یِم الفاظ چھِ تِم چھِ تِمَے الفاظ مانٕنۍ. وَمَعانیہا, بیٚیہِ چھِ تَمیُک معنی زانُن, معنی یہِ تَتھ صِفتَس یہِ معنی چھِ اَسہِ چھِ تی مانُن, علی الوجہ لایق باللہ, تَتھ طٔریٖقَس پٮ۪ٹھ یہِ اللہ تعالیٰ ہَس لایق آسہِ, تَتھ طٔریٖقَس پٮ۪ٹھ, یعنی اللہ تعالیٰ سٕنٛدِ اَمہِ صِفتٕکۍ الفاظ تہِ چھِ اَسہِ مانٕنۍ, الفاظَن پٮ۪ٹھ تہِ ایمان اَنُن, اور الفاظَن سۭتۍ سۭتۍ تَمہِ کٮ۪ن معنیَن پٮ۪ٹھ تہِ ایمان اَنُن, تَتھ طٔریٖقَس پٮ۪ٹھ یِتھ پٲٹھۍ اللہ تعالیٰ ہَس لایق چھِ شوٗبان چھِ. اچھا صِفاتَن ہُنٛد معنی کیٛاہ چھُ؟ مطلب فمعنا صِفات, صِفات فمعانی صِفات معلوٗمہ, صِفاتَن ہُنٛد معنی چھُ معلوٗم. مثلاً اللہ تعالیٰ سٕنٛز چھِ کیٚنٛہہ صِفات, مون تۄہہِ مِثال, اللہ تعالیٰ سُنٛد چھِ مثلاً اِستوا چھِ یِوان, اِستوا الرحمٰن علی العرش اِستوا, اِستوا چھِ صِفت,
چھُنا یِتھَے پٲٹھۍ چھِ وجہُن صِفت چہرا وَیَو کا وجہ رۄبی کا ذُل جلالی وَل اِکرام یا یِتھَے پٲٹھۍ أسۍ زَن وَنو اِستوا یا وجہُن یہِ وجہُن یُس زَن چھِ یہِ چھِ یِم چھِ الفاظ یِم ییٚمِکۍ چھِ وجہُن واج یِم ہا یِم گٔے الفاظ اَمِکۍ اور اَتھ چھِ معنی چہرا چھُنہ یَتھ صِفتَس یہِ معنی چھِ عربی زبٲنۍ اَندَر تی مانُن تی مانُن یہِ نہٕ وَنُن وجہُن چھِ عربی لفظ وۄنۍ چھِ اللہ تعالیٰ سٕنٛدِ ذاتَس متعلق وۄنۍ چھا پَتہ وجہُن چھا وجہی کہِ بدل کینٛہہ مسلہٕ چھُ سَمجھاوا تۄہہِ یا یِتھَے پٲٹھۍ قُدرت چھِ مطلب یِم تہِ صِفات اللہ تعالیٰ سٕنٛدۍ چھِ تِمَن صِفاتَن چھِ اَسہِ تی مانا مانُن تٔتھۍ مانٮ۪س پٮ۪ٹھ ایمان اَنُن یہِ معنی تَتھ عربی زبٲنۍ اَندَر چھِ لِأن اللہ تعالیٰ خاطبنا بلسان عربی مبین اس لیے کہِ اللہ تعالیٰ ہَن چھِ اَسہِ مُخاطب کوٚرمُت عربی واضح زبٲنۍ منٛز یعنی یہِ قرآن حدیث چھُ سُہ کَتھ منٛز چھِ اور یہِ اللہ تعالیٰ ہَن وحی کٔر یَتھ اُمَتَس سۄ کَتھ زبٲنۍ منٛز چھِ عربی زبٲنۍ اَندَر آیہِ وحی کَرنہٕ اس لیے یِم تہِ صِفات چھِ تِم آیہِ أتھۍ زبٲنۍ منٛز بیان کَرنہٕ اور اَتھ زبٲنۍ اَندَر یہِ تِمَن الفاظَن مانا چھِ تی چھِ اَسہِ مانُن تٔتھۍ پٮ۪ٹھ چھِ اَسہِ ایمان اَنُن وَ امرنا بتدبرہ اور اللہ تعالیٰ ہَن چھِ اَسہِ اَتھ پٮ۪ٹھ تدبر کَرنُک حُکُم دیُتمُت کَتھ پٮ۪ٹھ یعنی یہِ اللہ تعالیٰ ہَن نٲزِل کوٚر تَتھ پٮ۪ٹھ چھِ اَسہِ اللہ تعالیٰ ہَن حُکُم کوٚرمُت اَتھ پٮ۪ٹھ کٔرِو تدبر فقالت تعالیٰ اللہ تعالیٰ چھِ فرماوان وللہ الاسماء الحسنى فادعوا بها وذروا الذين يلحدون في اسماء سيجزون ما كانوا يعملون یا یِتھَے پٲٹھۍ چھِ کِتاب انزلناه اليك مبارك ليدبروا آياته آیات چھِ کِتاب قرآنِ کریٖمَس متعلق چھِ یہِ چھِ کِتاب کۄس کِتاب کِتاب انزلناه اليك یہِ چھِ سۄ کِتاب یۄس اَسہِ تۄہہِ کُن نٲزِل کٔر کیٛازِ کٔر نٲزِل لِیَدَبَّرُوا آیاتِہِ تاکہِ اَمہِ کٮ۪ن آیاتَن پٮ۪ٹھ یی تدبُر کَرنہٕ غور فِکِر کَرنہٕ ییٚتہِ نَس لیکھزیو تُہۍ پنٛنہِ کِتابہِ اَندَر ییٚمہِ آیتہِ بَدلہٕ سوے آیات کِتابُن انزلناه اليك مبارك ليدبروا آیاتِہ سورہ تۄہہِ چھُو یاد مےٚ چھُنہٕ یادٕے اچھا اَما کیفیاتُ صِفات وۄنۍ روٗز صِفاتَن ہِنٛز کیفیت اوٚتَن تام کیٛاہ پوٚر اَسہِ الفاظ معنی وۄنۍ چھِ کیفیت وَ اَما کیفیاتُ صِفاتِ وَہا کا اِکُہا فَلا یعلمُہا اِلا اللہ تعالیٰ وۄنۍ رٔز صِفاتَن ہِنٛز کیفیت صِفت کیُتھ چھِ اور صِفتَن ہِنٛز حقیٖقت کیٛاہ چھِ تَتھ چھِنہٕ اللہ تعالیٰ ہَس وَرٲے کٕہٕنۍ تہِ زانان سَمجھاوا تۄہہِ اللہ تعالیٰ ہَس وَرٲے چھِنہٕ تَتھ کٕہٕنۍ تہِ زانان مثلاً أسۍ وَنو اِستوا اللہ تعالیٰ چھِ مُستوی عرشَس پٮ۪ٹھ اللہ تعالیٰ کَتہِ چھِ عرشَس پٮ۪ٹھ اَسہِ چھِ گۄڈنٮ۪تھ لفظِ اِستواہَس پٮ۪ٹھ اَنُن ایٖمان بہٕ وَنہٕ تۄہہِ مِثال ییٚتِنَس الرحمن علی العرش استوا اللہ تعالیٰ چھِ بیان کَران رحمان چھِ علی العرش استوا استوا چھِنہ لفظ رحمان چھِ کَتہِ عرشَس پٮ۪ٹھ لفظ استوا یُس زَن چھِ گۄڈٕ چھِ اَتھ لفظَس پٮ۪ٹھ ایٖمان اَنُن کہِ اللہ تعالیٰ ہَن کوٚر یہِ لفظ ثٲبِت ییٚمہِ لفظہٕ سۭتۍ کوٚرُن یاد اِسلیے چھِ اَسہِ اَتھ پٮ۪ٹھ ایٖمان اَنُن الفاظ اَمہِ پَتہٕ چھِ مانُن یہِ اِستوا کیٛاہ گوٚو اِستواہَس یہِ معنی چھِ عربی زبٲنۍ اَندَر تی چھِ مانُن یعنی بُلنٛد گژھُن اِرتفا بُلنٛد گژھُن اللہ تعالیٰ چھُ بُلنٛد کَتھ پٮ۪ٹھ عرشَس پٮ۪ٹھ قرار تھٲیِتھ کَتہِ عرشَس پٮ۪ٹھ گوٚو معنی وۄنۍ چھِ کیفیت اَمِچ اَ گٔے الفاظ الفاظ کیٛاہ چھِ تہِ چھِ مانُن پَتہٕ گوٚو معنی کیٛاہ چھِ تہِ چھِ مانُن اَمہِ پَتہٕ گٔے کیفیت کیٛاہ چھِ کیفیت کیفیت یُس زَن چھِ کیفیتَس متعلق چھِ تھاوُن اَسہِ یاد کہِ أسۍ چھِ الفاظَن تہٕ معنٮ۪ن پٮ۪ٹھ ایٖمان اَنان الفاظ تہِ چھِ
ییٚمہِ لفظہٕ سۭتۍ اللہ تعالیٰ ہن پَنُن صِفت بیان کوٚر پانہٕ یا پَنُن پان یاد کوٚر، اَسہِ چھِ تَتھ پٮ۪ٹھ ایمان، اور تَتھ یہِ عربی زبٲنۍ اَندَر مانہِ چھِ أسۍ چھِ تَتھ پٮ۪ٹھ تہِ ایمان. البتہ کیفیت کِتھ پٲٹھۍ، کیفیت مطلب گوٚو کیسے، اللہ تعالیٰ کِتھ پٲٹھۍ چھِ عرشَس پٮ۪ٹھ، أسۍ وَنو اَمِچ کیفیت زاننہِ اللہ تعالیٰ ہَس وَرٲے کٕہٕنۍ تہِ. سَمجھ آوا تۄہہِ؟ کیفیت زاننہٕ اللہ تعالیٰ ہَس وَرٲے کٕہٕنۍ تہِ. اِسلیے کیفیت کِس بارَس اَندَر چھِ أسۍ خاموش. کیفیت نِش چھِ اَسہِ پَنُن پان بَچاوُن. کیفیت، کیفیت مطلب گوٚو اَسہِ کیُتھ، اللہ تعالیٰ کیُتھ چھِ، اَسہِ چھِ ایمان اَنُن. اللہ تعالیٰ چھُ بُتھ چھا وَیَبقٰی وَجْہُ رَبِّکَ، وَجْہُن لفظ یُس زَن چھِ اَتھ یہِ معنی چھِ اَتھ پٮ۪ٹھ چھِ اَسہِ ایمان تھاوُن. کیفیت کِس بارَس اَندَر کیٛاہ چھِ اَسہِ کیفیت، یُس زَن چھِ کیفیت کِس بارَس اَندَر چھِ اَسہِ خاموشی اِختیار کَرٕنۍ. أسۍ وَنو اللہ تعالیٰ چھُ بُتھ، کیُتھ چھُ بُتھ، اَتہِ نَسَن چھِ اَسہِ بَچُن. أسۍ دَپو کہِ اللہ تعالیٰ چھُ بُتھ تیُتھ یُتھ تٔمِس شوٗبہِ، یُس تٔمِس لایق چھِ، یُس تٔمِس شایانہِ شان چھِ، اور أسۍ ہٮ۪کو نہٕ تَمیُک اِدراک کٔرِتھ کِہیٖنۍ تہِ. کیٛازِ ہٮ۪کو نہٕ أسۍ اِدراک کٔرِتھ؟ کیٛازِکہِ اللہ تعالیٰ سٕنٛز ذات چھِ بَڑٕ عظیٖم. اللہ تعالیٰ سٕنٛز ذات چھِ تیٖژ بٔڑ کہِ اللہ تعالیٰ ہَس سٕنٛدۍ یِم زَن مخلوٗق چھِنہ اَتھ پٮ۪ٹھ غور فِکِر کَرنہٕ سۭتۍ تَرِ فِکرِ اللہ تعالیٰ سُنٛد ذات کوٗتاہ بوٚڑ آسہِ. مِثلاً اگر أسۍ وٕچھو زٔمیٖن، سَتھ آسمان، یہِ زٔمیٖن پَتہٕ سَتھ آسمان، یِم کۭتیاہ بٔڑۍ چھِ، یِم چھِ اللہ تعالیٰ ہَن بَنٲومٕتۍ. مٲنۍ تو تُہۍ لفظہِ کُن کوٚر اللہ تعالیٰ ہَن بیان بَنٲوُن، کۭتیاہ مخلوٗق، کۭتیاہ جِن، کۭتیاہ اِنسان. پَتہٕ اللہ تعالیٰ سُنٛد کُرسی، اللہ تعالیٰ سُنٛد عرش، سُہ چھُ تیوٗت عظیٖم، تیوٗت بوٚڑ. اللہ تعالیٰ سٕنٛز کُرسی چھِ عرشہِ کِس مُقابلَس اَندَر تیٖژ بٔڑ. کُرسی مُتعلِق چھُ آمُت گۄڈنٮ۪تھ اللہ تعالیٰ سٕنٛز کُرسی یۄس زَن، سۄ کۭژاہ بٔڑ چھےٚ، وسیع کُرسِیُہُس سماواتِ، زٔمیٖن تہٕ آسمانو کھۄتہٕ چھِ بٔڑ چھےٚ، تَمام زٔمیٖن تہٕ آسمان یِم زَن چھِنہ، سۄ چھِ تَمہِ کھۄتہٕ بٔڑ. سَتھ زٔمیٖن یِم زَن زٔمیٖن چھِ، کوٗتاہ بوٚڑ چھِ، أسۍ ہٮ۪کو نہٕ پوٗرٕ زِندگی تہِ اگرَے أسۍ پَکو، أسۍ ہٮ۪کو نہٕ زٔمیٖنَس پٮ۪ٹھ پوٗرٕ پٔکِتھ. اَچھا، گٔے زٔمیٖن. پَتہٕ گٔے سَتھ آسمان. آسمان کۭتیاہ چھِ؟ سَتھ. تِم کۭتیاہ بٔڑۍ؟ تیٖتۍ بٔڑۍ. پَتہٕ أکِس آسمانَس پٮ۪ٹھٕ بیٚکِس آسمانَس تام مسافت کوٗتاہ؟ پانٛژھ ہَتھ ؤری. اَکہِ آسمان پٮ۪ٹھ بیٚکِس آسمانَس تانٮ۪تھ چھِ مسافت، دوٗریر کوٗتاہ؟ پانٛژَن ہَتَن ؤرِیَن برابر. پَتہٕ وٕچھتو تُہۍ اَتھ کایناتَس اَندَر کۭتیاہ مخلوٗق چھِ. أسۍ گٔے لۄکٕٹۍ لۄکٕٹۍ مخلوٗق چھِ مُجری تَتہِ، جِن، اِنسان، نَباتات، جَمادات. تَتہِ وٕچھتو یِم زَن مُختلِف قٕسمٕچہِ گیلیکسی چھِ، تارَک چھِ، آفتاب، زوٗن، تِم کۭتیاہ چھِ؟ اللہ سُبحانہ وَ تعالیٰ چھِ تَمہِ کھۄتہٕ اعلیٰ. یِمنٕے یِم سٲری اللہ تعالیٰ سٕنٛز کُرسی مُقابلَس اَندَر چھِ یِم سٲری غٲبٕے گژھان. کٕم؟ زٔمیٖن، آسمان، سٲری آسمان، اور یہِ کینٛژھا اَتھ منٛز چھِ سُہ سورُے گژھان غٲب کَتہِ؟ اللہ تعالیٰ سٕنٛدِ کُرسی ہِنٛدِس مُقابلَس اَندَر. پَتہٕ وٕچھتو تُہۍ اللہ تعالیٰ سٕنٛز کُرسی تہٕ اللہ تعالیٰ سُنٛد عرش. کُرسی چھِ اللہ تعالیٰ سٕنٛدِس عرشہِ کِس مُقابلَس اَندَر صرف یِژٕے کہِ یُس تُہۍ دٲری چھُنہ لاگان، رِنٛگ لاگان، أتھۍ رِنٛگَس برابر. حدیٖثَس اَندَر چھِ اگرے زٔمیٖنَس اَندَر رِنٛگ ترٛاوو، زٔمیٖنَس مُقابلَس اَندَر یہِ رِنٛگ کوٗتاہ چھِ؟ نہ حظ، پوٗرٕ زٔمیٖنَس پٮ۪ٹھ لَگاوو أسۍ رِنٛگ، پَتہٕ زٔمیٖن چھا بوٚڑ کِنہٕ رِنٛگ؟ رِنٛگٕے گژھِ بوٚڑ. رِنٛگ کوٗتاہ چھِ؟ اَتھ کَرو مُقابلہٕ زٔمیٖنَس سۭتۍ، نِما چھِ. اور یہِ چھِ اللہ تعالیٰ سُنٛد عرش کُرسی ہِنٛدِس مُقابلَس اَندَر. گۄڈٕ وٕچھو کُرسی کۭژاہ بٔڑ چھِ، پَتہٕ عرش کوٗتاہ بوٚڑ چھِ، تَتھ مُقابلَس اَندَر چھِ یہِ رِنٛگ، رِنٛگٕچ حیثیت تھاوان. اور پَتہٕ ییٚمہِ ساتہٕ اللہ تعالیٰ سُنٛد ذات وٕچھو، سۄ کوٗتاہ بٔڑ آسہِ، سۄ ہٮ۪کو نہٕ، تَمیُک ہٮ۪کو نہٕ أسۍ اِدراک کٔرِتھ. پَتہٕ وٕچھو اللہ تعالیٰ سُنٛد مطلب اَتھٕ تہِ، اللہ تعالیٰ چھِ بُتھ تہِ چھا. وۄنۍ کِتھ پٲٹھۍ سَمجھو أسۍ اللہ تعالیٰ یوٗت عظیٖم ذات چھِ، پَتہٕ اللہ تعالیٰ سُنٛد بُتھ کیُتھ آسہِ، اَتھٕ کیُتھ آسہِ؟ أسۍ وَنو اَسہِ چھِ ایٖمان، اَسہِ چھِ ایٖمان. البتہ کیفیت یُس زَن چھِ سُہ زانَن وول صرف اللہ سُہ، أسۍ ہٮ۪کو نہٕ تَمیُک اِدراک کٔرِتھ. اللہ تعالیٰ ہَن چھُ پانہٕ فرمُت لا تُدرِکُ الابصار، اِنسان سٕنٛز نظرِ ہٮ۪کَن نہٕ تَتھ اِدراک کٔرِتھ، سٲنِس وہمہٕ گُمانسٕے اَندَر چھُنہٕ سُہ، سُہ کیُتھ کیٛاہ چھُ عظیٖم ذات. تہٕ اَسہِ چھِ اللہ تعالیٰ سٕنٛدِس اَتھ ذات عظیٖم ذاتَس پٮ۪ٹھ، تَوَے چھِ أسۍ اللہ اکبر، اللہ اکبر کۭتیاہ لَٹہِ پَران دۄہَس؟ کٔژ نٮ۪ماز چھُو پَران؟
تَتھ منٛز کۭتیاہ لَٹہِ یِوان اللہ اکبر؟ مؤذِن تہِ ہن تۄہہِ چھُنہٕ پَیی مؤذِن مطلب اللہ اکبر چھُ کَمٕے گژھان نہ نٮ۪مازو پَتہٕ تہِ ٲسۍ پَران اللہ اکبر، کیٛازِ اللہ تعالیٰ سٕنٛز ٲسۍ بَڑٲیی بیان کَران، تٔمِس کھۄتہٕ بوٚڑ چھُنہٕ اور یِم تَمام مخلوٗق چھِنہٕ کِہیٖنۍ اللہ تعالیٰ سٕنٛدِس مُقابلَس اَندَر. اچھا اَما کیفیات و صِفات، وۄنۍ صِفاتَن ہِنٛز کیفیت کیٛاہ وَنو أسۍ؟ صِفاتَن ہِنٛز کیفیت تہٕ حقیٖقت زانہِ صِرف اللہ سُبحانہُ وَتعالیٰ. قال الامام مالک، امام مالک رحمہ اللہ ووٚن لما سُعیلا، ییٚمہِ ساتہٕ سوال آو تِمن کرنہٕ، ان کیفیت الاستواء المذکور فی قولہ تعالیٰ، یتھ آیتہِ کِس مقام یتھ آیتس منٛز یُس زن کیفیت صفت چھِنہ استوا، اتھ آیتس منٛز یُس زن لفظِ صفت استوا مذکور چھِ، ذِکر چھِ آمٕژ کرنہٕ، اَتھ صِفتَس مُتعلِق آو اِمامِ مالِک رحمہ اللہَس پِرٛژھنہٕ، اَمِچ کیفیت کیٛاہ چھِ، یعنی اللہ تعالیٰ کِتھ پٲٹھۍ چھِ عرشَس پٮ۪ٹھ. تِمو دیُت جواب، تِمو ووٚن الاستواء معلوم، یہِ چھُ عربی پٲٹھی یاد تۄہہِ تھاوُن، سَمجھو نہ، تِمو کیٛاہ ووٚن الاستواء معلوم، استوا کیٛاہ چھِ معلوم، الاستواء معلوم، استوا چھُ معلوم، کیٛاہ چھُ معلوم مطلب، یعنی عربی زبٲنۍ اَندَر ییٚلہِ استوا مانے چھِ یہِ چھِ پَتہ الاستواء معلوم، استوا چھُ معلوم، یعنی یہِ چھِ عربی لفظ، عربی زبٲنۍ اَندَر چھِ اَمیُک معنے کُنہِ چیٖزَس پٮ۪ٹھ قرار کَرُن، یہِ چھِ معلوم لفظ. وَل کیفُ مجہوٗل، کیفیت چھِ اَمِچ مجہوٗل، مجہوٗل مطلب پَیی چھَنہٕ، کیفیت چھَنہٕ پَتہ کیٚنٛہہ کہِ اللہ تعالیٰ کِتھ پٲٹھۍ چھِ عرشَس پٮ۪ٹھ. وَل ایٖمانُ، ایٖمان اَتھ پٮ۪ٹھ کیفیتَس نہٕ اَتھ صِفتَس پٮ۪ٹھ، اَتھ صِفتَس پٮ۪ٹھ ایٖمان اَنُن کیٛاہ چھِ واجِب، یہِ چھُ فرض، وٲجِب اَسہِ. وَسُؤَالُ عَنْہُ، اَتھ مُتعلِق سوال کَرُن کیٛاہ چھُ بِدعتُن، اَتھ مُتعلِق سوال کَرُن چھُ بِدعت، کَتھ مُتعلِق، کیفیتَس مُتعلِق سوال کَرُن چھُ بِدعت، اے اَسوالُ عَنِ الکیفیتِ بِدعتُن. اِمامِ مالِک رحمہ اللہَن یُس یہِ جواب دیُت نہ أمِس شخصَس ییٚمۍ کیفیت کِس بارَس اَندَر سوال کوٚر صِف استوا کِس کیفیتَس مُتعلِق، یہِ چھُ عظیٖم جواب دیُتمُت اِمامِ مالِک رحمہ اللہَن، الاستواء معلوم، وَل کیفیُ مجہوٗل، وَل ایٖمانُ بِہِ واجِب، وَسُؤالُ عَنْہُ بِدعہ. کیفیت استوا چھُ معلوم، یعنی عربی زبٲنۍ اَندَر استوا یہِ چھُ عام لفظ، اَمیُک معنی چھُ معلوم. کیفیت اَمِچ کِتھ پٲٹھۍ چھِ اللہ تعالیٰ عرشَس پٮ۪ٹھ، سُہ چھُ مجہوٗل، سۄ چھَنہٕ پَتہ، اور اَتھ پٮ۪ٹھ ایٖمان اَنُن چھُ وٲجِب، اَتھ پٮ۪ٹھ ایٖمان اَنُن چھِ وٲجِب، اور اَتھ مُتعلِق سوال کَرُن چھُ بِدعت. یُس یہِ اِمام مالِک رحمہ اللہ سُنٛد سوالَس جواب دیُن چھِ، دَپان یَسلُح اَن یَکوٗنا قاعِدَتُن فی کُلِ صِفات، یہِ چھُ مُمکِن کہِ یہِ ہیٚکہِ تَمام صِفاتَن مُتعلِق اَکہِ قٲیدٕچ حیثیت تھٲوِتھ، یعنی اَکہِ اعتبار چھِ قٲیدٕ بَنان، کَمیُک، صِفاتَن مُتعلِق تھٲیتو تُہۍ یہِ بَن سَمجھِو تُہۍ، یہِ چھُ اَکھ قٲیدٕ اِمام مالِک رحمہ اللہَن بیان کوٚرمُت تَمام صِفاتَن مُتعلِق، سُہ اللہ تعالیٰ سُنٛد یُس تہِ صِفت یی، اللہ تعالیٰ سُنٛد رضا، اللہ تعالیٰ سُنٛد غضب، اللہ تعالیٰ سُنٛد انتقام، اللہ تعالیٰ سُنٛد یِم تہِ صِفت چھِ، وجہون، استوا وغیرہ، تہٕ یِمَن صِفاتَن مُتعلِق تھٲیِو تُہۍ یاد کہِ اَسہِ چھِ یِمَن تَمام صِفات یِم زَن چھِ یِم چھِ معلوٗم المعنیٰ، یِہُنٛد معنیٰ چھُ معلوٗم، یِہٕنٛز کیفیت کیٛاہ چھِ مجہوٗر. مثلاً اللہ تعالیٰ چھِ غضبناک گژھان، چھا گژھان کِتھ پٲٹھۍ، تَمہِ ساتہٕ چھِنہٕ اَسہِ ذہنَس اَندَر اَنُن کہِ نہ اوس بُلے یُس زَن اِنسانَس شرارت کھژان چھِ تِتھَے پٲٹھۍ، اللہ تعالیٰ چھِ اِنتِقام ہٮ۪وان کِتھ پٲٹھۍ، تَمہِ ساتہٕ چھِنہٕ یہِ تھاوُن یاد کہِ یُس اِنسان اِنتِقام ہٮ۪وان چھِ، نہ بٔلکہِ اَسہِ چھُ وَنُن اللہ تعالیٰس مُتعلِق چھُ یہِ ثٲبِت، اللہ تعالیٰ چھُ غضبناک گژھان، صِفتہِ غضبہٕ سۭتۍ چھِ اللہ تعالیٰ مُتصِف، اَتھ پٮ۪ٹھ اَنو أسۍ ایٖمان. اور غضب کَتھ چھُ وَنان، یہِ چھُ معلوٗم شرارت، کیفیت کِتھ پٲٹھۍ چھِ اللہ تعالیٰ شرارت کَران،
یہ ونو یہ چھن پتہ رب سن شرارت کت پٹھ سو زان ربی اچھن پتہ الدا اس پٹھ ایمان انن واجب اور اللہ تعالی سند صفات غضبس متعلق یہ کیا کت پٹھ غضب نہ گسان اس دبو یہ ہسا چھ کیا بدعت اللہ تعالی چھ خوش گسان چھا گسان رضی اللہ عنہم اللہ تعالیٰ چھ رٲز گژھان رٲز گژھُن چھِ اللہ تعالیٰ سٕنٛز صفت أسۍ وَنو یُس زَن یہِ رضا رضا چھِ یہِ چھِ معلوٗم لمانا الرضا معلوٗم کیفیت رضٕچ کیٛاہ چھِ اللہ تعالیٰ سُنٛد پَسنٛد گژھُن کِتھ پٲٹھۍ أسۍ دَپو یہِ چھِ مجہوٗل ایٖمان اَنُن چھِ وٲجِب اَتھ متعلق سوال کَرُن چھِ بِدعت اور یِتھَے پٲٹھۍ چھِ اللہ سُبحانہ و تعالیٰ متعلق یہِ ثٲبِت اللہ سُبحانہ و تعالیٰ چھِ عرشہِ پٮ۪ٹھ آسمانہِ دُنیاہَس کُن وَسان چھا کَر چھِ وَسان اَتھ حدیٖث یُس زَن چھِنہ یہِ حدیٖث ینزِلُ ربنا تبارک و تعالیٰ کُل لیلۃٍ الی السماء الدنیا ہر رٲژ اَندَر چھِ اللہ سُبحانہ و تعالیٰ وَسان دُنہِکِس آسمانَس کُن گوٚو اللہ تعالیٰ چھِ ہیٚرِ پٮ۪ٹھ بۄن وَسان عرشہِ پٮ۪ٹھ کُکُن گوٚو ییٚتِنَسَن چھِ صِفت یُس زَن چھِنہ ییٚتِنَسَن نزوٗل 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 گژھُن چھِ نزوٗل مطلب گوٚو بۄن وَسُن یہِ چھِ اللہ تعالیٰ سٕنٛز صِفت أسۍ وَنو یہِ چھِ نزوٗل چھِ نزوٗل نزلہ کیٛاہ گوٚو نزلہ ینزِلُ نازِل ہونا یعنی اُترنا أسۍ وَنو یُس یہِ صِفت چھِ یہِ چھِ معلوٗم معلوٗم یعنی عربی پٲٹھۍ کَتھ وَنان نزوٗل نیٖچے اَنان کیفیت کیٛاہ کِتھ پٲٹھۍ سُنا مجہوٗل اَسہِ چھَنہٕ تہِ پَتہ اَتھ پٮ۪ٹھ اَنو ایٖمان اَتھ پٮ۪ٹھ ایٖمان اَنُن چھِ وٲجِب وۄنۍ لاگو اَتھ مُتعلِق سوال کٔرِتھ نہ کِتھ پٲٹھۍ اَتھ پٮ۪ٹھ سوال کَرُن چھِ بِدعت اِسلیے یِم تہِ اللہ تعالیٰ سٕنٛدۍ صِفات چھِ تِمَن صِفاتَن مُتعلِق چھِ اَسہِ تِم الفاظ ثٲبِت کَرٕنۍ اور تِمَن الفاظَن ہُنٛد یہِ عربی زبٲنۍ اَندَر مانا چھِ تہِ چھِ اَسہِ مانُن اَچھا اَمہِ پَتہٕ چھِ یُس زَن اَمِچ کیفیت چھِ سۄ ہٮ۪کو نہٕ أسۍ بیان کٔرِتھ تَمہِ نِش چھِ اَسہِ بَچُن کیفیت نِش چھِ اَسہِ بَچُن نہ وَنو أسۍ کیفیتٕے اور اَتھ سۭتۍ سۭتۍ چھِ اَسہِ بَچُن أسۍ ہٮ۪کو نہٕ اللہ تعالیٰ سٕنٛدِس صِفتَس مخلوٗق کِس صِفتَس سۭتۍ مُشابت دِتھ تشبیہ دِتھ کینٛہہ نہ ہٮ۪کو مِثال دِتھ اللہ تعالیٰ سٕنٛدٮ۪ن صِفاتَن دِمو نہٕ مخلوٗقَن ہٕنٛدٮ۪ن صِفاتَن سۭتۍ مِثال کِہیٖنۍ تہِ نہ ہٮ۪کو أسۍ تعطیٖلٕے کٔرِتھ تعطیٖل گوٚو اِنکار أسۍ ہٮ۪کو نہٕ اللہ تعالیٰ سٕنٛدِس کُنہِ صِفتَس اِنکار کٔرِتھ اور نہ ہٮ۪کو أسۍ تحریٖف کٔرِتھ بدلٲیِتھ مثلاً أسۍ دَپو اِستواہُک مطلب گوٚو غلبہٕ حٲصِل کَرُن الرحمٰن علی العرش استوا پَتہٕ گوٚو اِستوا مطلب گوٚو غلبہٕ تہِ وَنو نہٕ أسۍ دَپو اِستوا چھِ اِستوا البی مانے یہِ اَتھ چھِ تی مانو أسۍ بَس